ییٚلہِ ہسا بانٛگ پَرِ بیٚیہِ نَیہِ سَرٕ حضرتِ بِلال، خۄداے ہسا گژھِ عرشَس پٮ۪ٹھ خۄش، نَتہٕ نہ سُہ گوٚو نہٕ سُہ آز خۄش کِہینۍ، کیازِ آز وٲژ نہٕ تٕہٕنٛزِ بانٛگہِ ہِنٛز آواز، تٕہٕنٛدِ بانٛگہِ ہِنٛز الفاظ خۄداے سٕنٛدِس عرشَس نِش کِہینۍ، تہٕ رسول پاک چھُ وَنان میٲنِس حجرے پاکَس منٛز تہِ وٲژ نہٕ کِہینۍ، لِہاظا چھُ عرش گژھِ ہے بیٚیہِ خۄش ییٚلہِ نَیہِ سَرٕ بانٛگ یی پَرنہٕ حضرت بِلال سٕنٛز. محشر کِس مٲدانَس منٛز کۭتیاہ لوٗکھ آسن، سارے اُمتہٕ شُمار ما چھِ خلق کۭتیاہ آسان، أتھۍ منٛز گژھِ آواز خۄداے سٕنٛدِ طرفہٕ، ای تو نی یعنی مےٚ نِش أنِوُکھ کَم احبایی میٲنۍ فقیٖر میٲنۍ دوس. اَسَلامُ علیکُم ناظریٖن، آز چھُ اَکوُہِم ماہِ رمضان، تہٕ یہِ اَکوُہِم ماہِ رمضان چھُ حیدَرِ قرار، مالِکِ ذوالفقار، فاتحِ خیبر، مولا علی شیرِ جبار کرم اللہ تعالیٰ وجہن ہُنٛد شہادتُک دۄہ. تِہُنٛد اَکھ مشہوٗر معروٗف قول اَکھ چھُ یُس أسۍ تۄہہِ برونٛہہ کَنہِ بیان کَرو، گَرٕ دَر یَمٕنی چھُو با مٔنی پیشہٕ مٔنی، گَرٕ پیشہٕ مٔنی چھُو بے مٔنی دَر یَمٕنی. مولا علی علیہ السلام چھِ وَنان کہِ ییٚمہِ ساتہٕ تِمَن نِش اَکھ شخص آو، تٔمۍ ووٚن بہٕ حظ چھُس دوٗر روزان، بہٕ چھُس نہٕ تۄہہِ سۭتۍ مُلاقات ہٮ۪کان کٔرِتھ کینٛہہ، تہٕ مولا علی علیہ السلامَن فرمو تِمَن، دوٚپہوکھ اگر ژٕ یَمنَس منٛز آسَکھ، بظٲہِر جِسم چون آسہِ یَمنَس منٛز، مگر سونٛچہِ فِکرِ کِنۍ دِلہٕ سۭتۍ آسَکھ ژٕ مےٚ نِش، ژٕ مان تہٕ ژٕ چھُکھ تیٚلہِ مےٚ برونٛہہ کَنہِ، وۄنۍ اگر ژٕ مےٚ برونٛہہ کَنہِ آسَکھ مگر سونٛچ فِکِر ٲسی ژےٚ دوٗر، تیٚلہِ مان تہٕ ژٕ مےٚ برونٛہہ کَنہِ ٲسِتھ تہِ چھُکھ تیٚلہِ ژٕ زَن یَمنَس منٛز. تہٕ یِتھَے پٲٹھۍ چھِ أسۍ آز کَتھ کَران، أسۍ چھِ مدیٖنَے پاکَس منٛز سونٛچہِ کِنۍ فِکرِ کِنۍ، تہٕ کینٛہہ بٲے مہ آسَن سونٛچان پنٛنہِ جایہِ کہِ یِم کَتہِ چھِ مدیٖنَس منٛز، مگر اَسہِ کوٚر عرض گۄڈَے کہِ أسۍ چھِ سونٛچہِ کِنۍ فِکرِ کِنۍ کَتھ چھِ أسۍ کَران اِنشاء اللہ رحمٰن اصحابِ صُفحان سۭتۍ حظ، تہٕ زَن چھِ أسۍ تٔتی اِنشاء اللہ رحمٰن اَمہِ کولکہِ مُطٲبِق. تہٕ آز پَکو أسۍ بیٚیہِ ہِنا برونٛہہ کُن، تہٕ منٛز چھَم گُزٲرِش تۄہہِ سارنٕے دوستَن یارَن بَرادَرَن، سۄ گٔے یہِ کہِ أسۍ ٲسۍ یہِ قٕسطہٕ یہِ ایٚپِسوڈ فی ہفتہٕ بوموارِ دۄہ شامَس تۄہہِ تانٮ۪تھ واتناوان، پرٛٮ۪تھ ہفتہٕ اوس یِوان تۄہہِ نِش اَکھ ایٚپِسوڈ، تہٕ یَتھ ییٚمہِ کامہِ چارُک مَدِ نظر رٔٹِتھ، پَنٕنۍ مصروٗفیت مَدِ نظر رٔٹِتھ، تہِ مولانا صٲبٕنۍ مصروٗفیت تہِ مَدِ نظر رٔٹِتھ، تُہُنٛد ٹایم تہِ مَدِ نظر رٔٹِتھ، کوٚر اَسہِ مولانا صٲبَس سۭتۍ تہِ مَشوَرٕ، تہٕ اَسہِ نیوٗ فٲصلہٕ کہِ أسۍ کَرو یہِ پَچھوار یہِ پرٛوگرام، یعنی یہِ آسہِ پنٛدہَے دۄہہِ تۄہہِ نِش واتان، اَکھ بوموار ترٛٲیِتھ بیٛاکھ بوموار آسہِ تۄہہِ نِش یہِ ایٚپِسوڈ یہِ پرٛوگرام یہِ قٕسطہٕ واتان، تہٕ اِنشاء اللہ رحمٰن تُہۍ تہِ دِیِو اَتھ منٛز برابر تعاوُن، تہٕ أسۍ روزو تُہٕنٛز خدمت کَران، تُہۍ روٗزِو اَسہِ دُعا کَران اِنشاء اللہ رحمٰن. تہٕ آز پَکو أسۍ بیٚیہِ برونٛہہ کُن کہِ أسۍ چھِ مدیٖنَے پاکَس منٛز، أسۍ چھِ اصحابِ صُبحان سۭتۍ کَتھ کَران، تہٕ مولانا صٲبَس کَرو گُزٲرِش کہِ آز پَکَن یِم اَمہِ برونٛہہ. اللهم صل على سيدنا محمد وعلى ال سيدنا محمد وصحبه سيدنا محمد المبارك وسلم. السلام عليكم معزز حاضرين ناظرين، اسہِ چھِ وۄمید تُہۍ سٲری ٲسِو مالہٕ جان ہٮ۪تھ، عیال ہٮ۪تھ، پَنٕنۍ بَچہِ ہٮ۪تھ صحیح سلامت، خۄدا تھٲیِن اَسہِ سارنٕے ییٚمہِ ماہِ مُبارکہِ تہِ پاس وارٕ تہٕ کارٕ. آز چھِ أسۍ بیٚیہِ تِمن فقیٖرِ خۄدایَن سۭتۍ بِہِتھ اِنشاء اللہُ تعالیٰ، ییٚلہِ اَسہِ یقیٖن آسہِ یِہٕنٛز کَتھ واریاہ کالہٕ پٮ۪ٹھ چٔج تہٕ خاص کَر اوترٕ پٮ۪ٹھ ییٚتٮ۪ن تِہٕنٛز عکٲسی گٔے، تہٕ خۄدا تعالیٰ ہَن کیٛاہ فرمٲو قرآنِ مجیٖدَس منٛز تِمَن مُتعلِق، تہٕ رسول پاکُک صلی اللہ علیہ وسلم کیٛاہ فرمٲو. بیٚیہِ تہِ کَرو تِمنٕے فقیٖرَن مُتعلِق آز کَتھ، مگر سۄ کَتھ کَرنہٕ برونٛہہ پوٚر میٛٲنۍ سٲتھِیَن اَکھ شعر اَکھ یُس زَن مولانا رومی صٲبَن رحمتہ اللہ علیہ پنٛنہِ مثنوی منٛز لیوٗکھمُت چھُ. یہِ چھُ اَکھ واقعہ اَکھ بیان گژھان اَتھ شعرَس منٛز، اَکہِ دۄہ آو یَمنُک اَکھ دوس اَکھ مُقتدی اَکھ یار اَکھ درخدمتِ حضرت علی کرم اللہ تعالیٰ وجہ، تہٕ أتی کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ آسہٕ ہو یِوان پرٛٮ۪تھ دۄہ، بہٕ آسہٕ ہا یِوان ٲٹھِ دۄہہِ، دَہہِ دۄہہِ، وُہہِ دۄہہِ، مگر بہٕ چھُس یَمنَس منٛز روزان، مےٚ چھِنہٕ اَکھ گریلوٗ فٕرسَت آسان، بیٚیہِ چھُم دوٗر، کیٛازِ تِمَن دۄہَن اوس نہٕ یِنُک گژھنُک کانٛہہ گاڑِ ہُنٛد کیٚنٛہہ، تہٕ بہٕ کیٛاہ حظ کَرٕ وۄنۍ اَتھ بارَس منٛز، مےٚ نہ حظ چھُنہٕ یَژھان دِل تۄہہِ نِش دوٗر گژھُن کیٚنٛہہ، مگر کیٛاہ کَرٕ، بہٕ چھُس مجبوٗر، بہٕ چھُس سٮ۪ٹھاہ دوٗر، یعنی شاہ یَمنَس. فرمو شاہِ وِلایت کرم اللہ تعالیٰ اُہُنٛد یہِ مقولہٕ بوٗزِتھ، اُہُنٛد یہِ کَتھ بوٗزِتھ سٮ۪ٹھاہ خۄش گٔے، دوٚپنَس پَرواے چھُنہٕ کِہیٖنۍ، ہر گژھِ ژٕ
واقعی دلہٕ سۭتۍ مےٚ سۭتۍ چھُکھ، ذہنہٕ سۭتۍ مےٚ سۭتۍ چھُکھ، أنٛدرِ فِکرِ سۭتۍ مےٚ سۭتۍ چھُکھ، تیٚلہِ روز تہٕ ژٕ گَرے، تیٚلہِ آستہٕ ژٕ گَرے، ژٕ یہِ تہٕ واریاہ کٲلۍ، تیٚلہِ چھُکھ ژٕ پرٛٮ۪تھ دۄہ مے سۭتۍ، ہرگے ژٕ دِل مےٚ سۭتۍ چھُے نہٕ، چٲنۍ راے یا فِکِر مےٚ سۭتۍ چھَنہٕ، تیٚلہِ آستہٕ ژٕ مے نِش، مگر تیٚلہِ چھُکھ نہٕ مےٚ نِش کینٛہہ حقیٖقتَن، تیٚلہِ چھُکھ ژٕ یَمنَسٕے منٛز۔ تہٕ یِہوٚے کوٹ کوٚر میٛٲنۍ دوستَن، اگر در یَمنی بامنی، اگر ژٕ یَمنَس منٛز چھُکھ مگر دِلہِ دِل ژےٚ ٲسی، اگر دِل بامنی مٲنۍ تہٕ ژٕ چھُکھ تیٚلہِ بامنی پیشمنی، اگر دِل مےٚ سۭتۍ چھی گَر دِل بامنی پیشمنی، تیٚلہِ ہَسا چھُکھ ژٕ مے برونٛہہ کَنہِ۔ وۄنۍ اگر دِل بامنی نِیَس، اگر ہَسا دِل ژےٚ مےٚ سۭتۍ چھی نہٕ پیشمنی مگر در یَمنی، تیٚلہِ چھُکھ ژٕ بظٲہِر مےٚ نِش مگر چھُکھ حقیٖقتَن یَمنَس۔ یِتھ پٲٹھۍ نٮ۪ماز أسۍ پَران چھِ، نٮ۪مازِ منٛز چھُ اَسہِ مُختلِف ذہن یِوان، وۄدنی چھُ آسان جِسم کھڑا، چھا بُنیٲدی چھِ آسان أسۍ پَتہٕ خا پنٛنہِ کامہِ یا کُنہِ تہِ جایہِ، مگر ظٲہِرَن چھِ أسۍ دَپان یہِ ہَسا یہِ جِسمہٕ کِنۍ اَسہِ ہَسا پٔر نٮ۪ماز، یِتھَے پٲٹھۍ چھُ ذہنَس منٛز۔ تہٕ بہرحال بُزرگ یِم چھِ، فقیٖر خۄدا یِم چھِ، تِمو چھُ اَتھ بارَس منٛز مےٚ دِژ ییٚمہِ ژینہٕ وٕنۍ ہِنٛدۍ، نَتہٕ ٲس نہٕ یہِ کَتھ کَرٕنۍ کِہیٖنۍ۔ تِمو فرمو سٲلَس درٛایوس شٮ۪ن طرفَن، سٲلَس درٛایوس شٮ۪ن طرفَن، سٲل کٔرِتھ آس دۄن ساتَن، سٲلَس درٛایوس شٮ۪ن طرفَن، شٮ۪ن طرف گٔے مشرق مغرب شُمال جنوٗب تہٕ بیٚیہِ ہیٚرِ بۄن، گوٚو سٲرسٕے کایناتَس۔ سٲلَس درٛایوس شٮ۪ن طرفَن، سٲل کٔرِتھ آس دۄن ساتَن، دۄن ژِہٮ۪ن، ہر شایہِ وٕچھُم پَننُے وَطن، ہر شایہِ وٕچھُم پَننُے وَطن، چھُکھے بینا تہٕ پَرزَناو تَن۔ اَتٮ۪تھ چھُ یِم زَن پریشان آسَن گژھان، یِم چھِ وَنان أسۍ چھِ یَتھ مدیٖنے پاکَس منٛز، أسۍ چھِ اِنشاء اللہ مدیٖنے پاکَس منٛز، کیٛازِ اَسہِ نِش چھُنہٕ دوٗر نہ خۄدایہِ تہٕ نہ رسوٗلٕے۔ کاش یِمَن آسہِ ہے قۄرانہِ مجیٖدَس پٮ۪ٹھ نظر، یِم اَتھ پریشٲنی منٛز چھِ۔ اللہ تعالیٰ وَنان نہنو اقربو الیہ من حبل الورید، بہٕ چھُسو تۄہہِ شہرَے کھۄتہٕ نزدیٖک، تہٕ قۄرانَس منٛزٕے فرمووُن رسول پاکَس متعلق، اَن نبیو اولا بِل مومِنیٖن مِن انفُسِہِم، اللہ تعالیٰ چھُ خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن مومِنَن شہرَے کھۄتہٕ تہِ نزدیٖک۔ وۄنۍ کَتٮ۪تھ چھُ اَسہِ خۄداے؟ اَسہِ چھُنہ برونٛہہ کَنہِ۔ مثلاً کانٛہہ گژھِ حجَس، سُہ آسہِ تَتہِ بازرَس منٛز پھیران، سُہ آسہِ تَتہِ خٔریٖد فروخت کَران، سُہ چھُ بظٲہِر حجَس گوٚمُت مگر چھُ بازرَس منٛز، بیٛاکھ چھُ گَرِ، سُہ چھُ آسان باجے حجَس۔ یِتھَے پٲٹھۍ خبر، اَتھ دِمو نہٕ أسۍ تول کِہیٖنۍ۔ بہٕ کَرٕ بیٚیہِ کوٹ أمِس بُزرگہٕ سُنٛد فقیٖرَن ہُنٛد کَلامہٕ، أسۍ چھِنہٕ فقیٖر، أسۍ چھِ فقیٖرَن ہُنٛد کَلام پَران، أسۍ چھِنہٕ فقیٖر، أسۍ چھِ فقیٖرَن محبت کَران، أسۍ چھِنہٕ فقیٖر، أسۍ چھِ فقیٖرَن ہِنٛدٮ۪ن خدمَتَن منٛز دامنَن تَلَل چھَپنہِ آمٕتۍ، فقیٖر گٔے الگ۔ تِموٕے فقیٖرو فرمو، بیٚیہِ کَرٕ بہٕ عرض تۄہہِ سامعیٖنَن، اگر کٲنٛسہِ شَک آسہِ یِمَے گَرِ چھِ تہٕ مدیٖنے پاکَس منٛز کیٛازِ کِتھ پٲٹھۍ چھِ، سٲلَس درٛایوس شٮ۪ن طرفَن، سٲل کٔرِتھ سَپدیوس دۄن ساتَن، دۄن ژِہٮ۪ن، پَتہٕ کیٛاہ، ہر شایہِ وٕچھُم پَننُے وَطَن، آسمانَس منٛز تہِ وٕچھُم پَننُے وَطَن، زٔمیٖنَس منٛز تہِ، مشرِقو مغرِبَس منٛز تہِ، یعنی کایناتَس منٛز وٕچھُم پَننُے، ہر شایہِ وٕچھُم پَننُے وَطَن، مگر شرط چھُ یہِ، چھُکھے بیٖنا تہٕ پَرزٕناو تہٕ۔ بہرحال مےٚ باسان یہِ چھِ ویٚٹھ کَتھ، ویٚٹھ پوٗٹھۍ پٲٹھۍ ووٚن اَسہِ، یِم زَن عقل آسَن، یِم زَن دانا آسَن، تِمَن آسہِ شَک ژوٚلمُت۔ اِنشاء اللہ رحمٰن، خۄدا واتنٲیِن تِمَن تہِ اَتھ مقامَس پٮ۪ٹھ ییٚتٮ۪ن تِمَن تہِ پَنُن نبی، پَنٕنۍ اولیا، پَنُن خۄدا برونٛہہ کَنہِ آسہِ۔ تہٕ بہرحال أسۍ کَرو وۄنۍ بیٚیہِ پنٛنِس موضوٗعَس پٮ۪ٹھ کَتھ، تہٕ آز وٕچھو أسۍ کیٛاہ شان چھِ بیٚیہِ۔ اوٚتام تہِ فرمو اَسہِ اَمہِ برونٛہہ تہِ کوٚر اَسہِ عرض تُہٕنٛدِس خدمتَس منٛز، آز وٕچھو کیٛاہ چھُ اللہ تعالیٰ ہَس نِشَن یِمَن فقیٖر خۄدایَن ہُنٛد شان، قۄرانہِ مجیٖد کیٛاہ حوالہٕ۔ ییٚلہِ قۄرانہِ مجیٖد کہِ حوالہٕ کَتھ یی کَرنہٕ، نبی سٕنٛدیو حدیٖث پاکو مُتعلِق کَتھ یی کَرنہٕ، یا بُزرگانہِ دیٖنَن ہِنٛدِ دَپہِ سۭتۍ کَتھ یی کَرنہٕ، یہِ چھُ موتبر، چھَنا موتبر۔ بیٛاکھ گوٚو پَنٕنۍ دٔلیٖل وَنو، مٲلۍ سٕنٛز دٔلیٖل وَنو، سۄ ہیٚکہِ پھٕٹِتھ، تَتھ منٛز ہیٚکہِ گڑبڑ ٲسِتھ، شَک ٲسِتھ، مگر ییٚلہِ خۄداے سٕنٛز دٔلیٖل آسہِ، پنٛنِس ٹٲٹھِس نبی سٕنٛز دٔلیٖل آسہِ، بیٚیہِ آسہِ تٕہٕنٛدٮ۪ن ٹاٹھٮ۪ن ہِنٛز دٔلیٖل واقعات، یہِ مٲنۍزیو تیٚلہِ صحیح تہٕ صحیح چھا۔ تہٕ یِتھَے پٲٹھۍ کَرو بیٚیہِ أسۍ کَتھ، یِتھ پٲٹھۍ تَنہٕ تہِ کٔر اَسہِ قۄرانہِ مجیٖد کہِ حوالہٕ، بُزرگانہِ دیٖنَن ہِنٛدِ کَلام کہِ حوالہٕ، پنٛنِس ٹٲٹھِس نبی سٕنٛدِ فرمانہٕ کہِ حوالہٕ کَتھ، تِتھَے پٲٹھۍ کَرو أسۍ ہمیشہِ تہِ تہٕ وٕنکٮ۪س تہِ کَرو أسۍ یِمَن فقیٖر خۄدایَن مُتعلِق، یِہِنٛدِ بجرُک، یِہِنٛدِ تھزرُک، یِہِنٛدِ مقامٕچ کَتھ قۄران کہِ حوالہٕ۔ اَکھ واقعہ اَکھ چھُ سَپدیومُت یُس زَن بوٚڑ بارٕ واقعہ اَکھ چھُ، مگر عوامَس منٛز نِش چھُنہٕ کینٛہہ، عوامَس منٛز چھُنہٕ سُہ معروٗف مشہوٗر، مسجِدَن منٛز تہِ آسہِ نہٕ آمُت زانٛہہ۔ دَپان اَکہِ دۄہ ٲسۍ رسول پاک صلی اللہ علیہ وسلم یِمنٕے فقیٖرَن نِش بِہِتھ،
یمنے فقیر کیا یمن آو وننہ قرانس مز لیل فقرا یہ ہسا چھ فقیرن ہز اک جماعت مصروف اس کتھ تان کتھ مز راز نیاز چھ کتھ راز یعنی تم کتھ آس ہان مے باسان یمن مسجد نبی اس مز عام صاحب صاحبن سیت اس کران تم کی تات اس تبلیغ یوان کرن اوپن یس شریعت پہ یعنی دنیا کن لوازمات متعلق دنیا زندگی برسر کرنے یمن سیت آسان الگ کن کت کران راز نیاز سرن ہز آسان مصروف مشغول ات مز آئے امہ مکہ یا عربک کی رئیس رئیس ونان تم جاگیردار آس یمن زمین سٹھا آس یمن روپی سٹھا آس یمن نر سٹھا آس یمن اصل رسوخ آس یمن سوری کن تم دنیاوی چیز آسان یتن تم ویزان آس نی کہین تو سماجس مز آسان تم ونان رئیس بڑ مہنی ونو کھوجہ ونوک ونوک نا چکدار ونوک پتہ چھ ونان یمن ادب سان موزیزین پتہ تم موزز یا نوچا مگر ہفتہ ست یا احترام ونان موزیزین پتہ ونان گام لیولہ پہ گام لیولہ سو گام زیو شہر آسان نی ونان کی کھڑ پونچ یہ ونان گام زیو یہ لکھ ویک یہ کوشر لفظ موزز عربی تو فارسی لفظ چھنا تو زن رئیس تی یہ فارسی لفظ تی یہ بڑ بڑ لفظ مگر یل پیور کوشر ات رئیس کرو ات موزین یمن کرو تیل پن کوشر اس ونان یمن کی رئیس ما تر عام انسانس فکر یہ سا موزز تر اڑین فکر کہین موزز کیا گو ات پہ ونان رسول پاک سن صلی اللہ علیہ وسلم گھر واجن امہات المومنین مگر یہ تر تمن فکر امہات المومنین یم زن پڑمت لکھمت آسان اخ عام انسان چور فروڈ امس تر یہ لفظ فکر امہات المومنین امس ونو امہات المومنین ہا گئی سانس نبی سن گھر واجن امس تر اد فکر کوشر پہ نا تی یہ پہ موجزینس یا رئیس لفظس یل ترجم کرو پیور کوشر پہ ات یہ کھڑ پونچ اس گام لیولہ مزہ ونان مان تو اخ رئیس ان جماعت اخ کھڑ پونچن ہن جماعت یمن نیچان کم کیا ویچان تم اللہ تعالیٰ ساری تم چیز آسان سوزمت دنیائی لحاظ تم ضرورت یہ جماعت آئی مگر امہ سات مصروف اکائی نامدار صلی اللہ علیہ وسلم یمن فقیر یل یم ودنی روی سلام کرکھا نو کرکھا کیا یم چھن یور سلام کران کیا یمن چھ اور پیوان سلام کرن تم پت چھن یمن گوارا گسان وعلیکم کرن کیا تا یمن گو سٹھا دل ناراض دوبک اش کرہو کات اش وچھاو یہ کیا چھ ونان یہ چھا پیزی اور یہ چھا پیغمبر مگر یہ چھ نمشکس لد بیت امس نش یمن چھن پلو تلو اجت کی یمن نش اگر اس تہ بہمو اسے گھ کھڑ پونچ خلاف سانس شانس گھ خلاف سانس یہ سا یہ بہمو نی عرض کورک اس بہمہ تہ نش مگر کتت بہمو اس سجن یل اس گھر بوزن پتہ یم تہ تمن غریبن ست بہت نادارن ست بہت تہذ قول اس ما گھ دل یہ کسری شان مولانا صاحب یہ عرض یت پہ کہ تہ ناو رئیس آو یمن وننہ تو کوشر لفظ بہترین یہ سجان ات سہ گو کھڑ پونچ تو قرآن کیا یمن متعلق ونان قرآن مزہ یمن ہند ناو قرآن اصلاح مز کیا ونو اس یمن تو یمن یہ کس جماعت چھ ات مز قرآن کیا ات ونان السلام علیکم بی کر بہ تہ خیر مقدم یم دوستن ون مے ہم اس رئیس اس یا جگدار اس یا جاگیردار اس یا کھڑ پونچ اس یا موزز اس یم عربی لفظ تم فارسی لفظ تم یم ون قرآن کی حیثیت کیا یہ ذکر کن جائے مثلاً تو بہ کر تہ عرض پریت زمانس مز پریت وقتس مز خدا سن ٹھ تمن مزاج نرم آسان یمن حیا آسان یم غریبن ست وتھان بہان یم عام لیولہ آسان شرین ست مزدورات ست کران سلام تمن چھ خدا تہ نجات گمنڈ آسان تکبر آسان کن قسم آسان بیاکھ جماعت لر لور آسان تمن تمن رئیس پیو ناو تمن پتہ آسن کہ لحاظ تو تم چھن غریبن غرباتن نشن نہ وتھن تمن گسان برداشت نہ بہن نہ کام کرن نہ تہند گھر گسن نہ تمن خبر گسن
تم چھِ دپان اگر أسۍ یِمن غریب گرن منٛز گژھو، یِہنٛدٮ۪ن براندن نِش گژھو، یِمن سلام کرو، یِمن نِش کھٮ۪مو چمو أکسٕے دسترخانس پٮ۪ٹھ، اسہِ ہسا رایہِ تیٚلہِ سماجس منٛز عزت. عزت کتھ چھِ یِم ونان؟ عزت چھِ یِم أتھۍ ونان یہِ اسہِ أتھۍ پٮ۪ٹھ ووٚن اتھ دُنہیٖکِس یہِ ہسا یہِ دولتس وغٲر. تہٕ ییٚلہِ قرآنِ مجیٖد اکھ ہسٹری اکھ چھِ، اکھ تاریخ اکھ چھِ، مستند تاریخ، تاریخن ہِنٛز موج ونو أسۍ، تتھ منٛز چھِ یہِ ذِکِر پرٛٮ۪تھ پیغمبر سٕنٛدِ وِزِ چھِ ٲسۍ مٕتۍ یِم. ییٚلہِ کانٛہہ تہِ پیغمبر ایمانُک یہِ پیغمبٔری ہُنٛد دعوا اوس کران تہٕ عوامس منٛز اوس یِوان، دپان اوس سُہ بہٕ ہسا چھُس خۄداے سٕنٛدِ طرفہٕ تۄہہِ نِش اکھ رسول اکھ، اکھ نبی اکھ، مےٚ تہِ ہسا چھُ اکھ پیغام اکھ، خۄداے سُنٛد پیغام یتھ پیغام الٰہی ونان چھِ. یہِ اوس یِوان یِمنٕے غریٖبن راس، اتھ ٲسۍ لبیکا کران یِہوے یہِ ہسا یہِ یتھ أسۍ وَنان چھِ یِمے شِکسلت بِچٲرۍ، کیازِ تِمن اوس نہٕ ہُمن نِش کانٛہہ عزت، یِمن غریٖبن غُرباتن کٲرگرن فنکارن اوس نہٕ عزت ہُمن رٔیٖسن نِش آسان کِہینۍ. ییٚلہِ یِم پیغمبر بیٚہوان ٲسۍ یِمنٕے غریٖبن منٛز، یِمنٕے سیٚدٮ۪ن سادن لوٗکن منٛز، یِمو دوٚپ اَسہِ تہِ اَسے آو پَنُن ہمدرد یُس اَسہِ پانس نِش بیٚہنہٕ دِوان چھُ، یُس اَسہِ سۭتۍ کَتھ کران چھُ، یُس اَسہِ سۭتۍ کھٮ۪وان چٮ۪وان، یُس سانٮ۪ن گرن منٛز دعوتس تہِ یِوان چھُ. تہٕ ہۄتھ جماعت روٗز پرٛٮ۪تھ ساتہٕ مُخٲلِف، کیٛازِ یِم غریٖب غُربات ٲسۍ آسان صُبحٲے شامَس بٲگۍ یِہِنٛدِنٕے برٛاندَن پٮ۪ٹھ، یِم ٲسۍ صُبحٲے کَران سلام أمِس کھڑپوشَس، أمِس رٔیٖسَس، پَتہٕ اوسُس سُہ دَپان مےٚ چھےٚ یہِ کٲم کَرٕنۍ، مےٚ چھےٚ ہُہ کٲم کَرٕنۍ، ہُمِس ٲسۍ دَب لَگان، بہٕ سُہ اوس خۄش گژھان بہٕ کَرٕ أمِس گَرِ کٲم، کۄس تہِ کٲم ٲسٕس آسان، پانہٕ اوس بیٚہوان تَمو خرچَن یہِ ہسا یہِ برٛاندَس پٮ۪ٹھ یا تٔکیَن سۭتۍ. مگر ییٚلہِ یِم پیغمبر ٲسۍ یِوان، رٔچ ٲس لگان یِمن غریٖبن ہِنٛز، یِمن سیٚدٮ۪ن سادن لُکن ہِنٛز، کَتہِ پیغمبر صٲبس نِش. سُہ اوسُکھ نہٕ وَنان یہِ ہسا یہِ خۄداے دِ نجات مےٚ چھُو تۄہہِ کامہِ یُن، سُہ اوسُکھ ہیٚچھناوان اِنسٲنیت، سُہ اوسُکھ مٔدرٕ کلام کران، سُہ اوسُکھ دَپان تُہۍ تہٕ بہٕ چھِ ہی، سُہ اوسُکھ دَپان أسۍ کھٮ۪مو أکسٕے بانس منٛز، أکسٕے دسترخانس پٮ۪ٹھ، أکسٕے جایہِ بیٚہمو. ہُمن ہُنٛد دِل اوس گژھان خۄش، اَسہِ تہِ ہسا آو عزت یتھ دُنیاہس منٛز دِنہٕ. تہٕ ہُمن یِم زَن وۄنۍ یِم ٲسۍ، تِمو کٔرۍ پرٛٮ۪تھ ساتہٕ سوال پیغمبرن، تُہۍ کَم گوٚو؟ اگر پیغمبر تُہۍ چھُو وَنان پانَس تہٕ تۄہے چھُو نہٕ دولتٕے، تۄہے چھُو نہٕ مالٕے، تۄہے چھُو نہٕ کِہیٖنۍ، تۄہے چھو نہٕ جاے تہِ کِہیٖنۍ، اگر خۄدایَس آسہِ ہے پیغمبر اَنُن تیٚلہِ شوٗبہو أسۍ، اَسہِ چھِ رۄپیہِ تہِ، اَسہِ چھُ زٔمیٖن تہِ، اَسہِ چھُ اَصٕل رسوٗخ تہِ، تُہۍ ہسا چھُو لِہٰذا اَپُز وَنان. قرآنِ مجیٖدَن ییٚلہِ أسۍ کھولو قرآنِ مجیٖد، لگ بگ چھُ فی کٲنٛسہِ پیغمبرَس یِمو اَمہِ قٕسمٕکۍ جرح کٔرمٕتۍ. تہٕ قرآنَن کُس لفظ کوٚر یِمن رٔیٖسن مُتعلِق قرآنَس منٛز بیان؟ مَلا او مَلا، میٖم زبر ما، لام زبر لا، بیٚیہِ چھُ لام زبر لا چھُ یِتھ پٲٹھۍ میٖم زبر ما، لام زبر لا، پَتہٕ چھُ اَتھ سۭتۍ سُہ کھڑا ألِف، پٮ۪ٹھ کَنۍ چھِ تَتھ مَلا او. مَلا او گوٚو یِہوے رٔیٖس، یِہوے کھڑپونٛچ، یِہوے بٲبۍ ٹوٗپۍ ہج تھٲیِتھ، یِہوے جٲگِردار ہیوٗ، یِہوے اَصٕل رسوٗخ. وۄنۍ قرآنُک لفظ چھُ یہِ. تہٕ مثلاً وۄنۍ کَرو أسۍ ذِکِر اَمِچ مۄختصرَن، ہُہ کَتھ ترٲو اَسہِ حالَس صاحب صٲبَن ہِنٛز، یِمن فقیٖرَن ہِنٛز أتی، أسۍ کَرو کٕلیَر گۄڈٕ یی کہِ یہِ چھا صحیح اوسمُت کِنہٕ نا صحیح اوسمُت چھُ. تہٕ اَکہِ دۄہ آیہِ حضرت نوح علیٰ نبی سٕنٛدِ زمانَس منٛز، تٔمۍ کوٚر پَنُن اعلان، بہٕ ہسا چھُس تۄہہِ نِش اکھ نبی اکھ، مےٚ اَتہِ چھُ پیغامِ الٰہی، یہِ چھُو تۄہہِ بوزُن، یہِ چھُ اِنسٲنیتُک پیغام. تہٕ ہُمو یِمے آیہِ، یِمے اَمے قٕسمٕکۍ یِم آیہِ برونٛہہ کُن اَکہِ دۄہ، تہٕ ووٚنُکھ اَعوذُ بِاللہِ مِنَ الشَّیطٲنِ الرَّجِیمِ بِسمِ اللہِ، قال الملأ، ووٚن یِموٕے رٔیٖسو، مَلَو گٔے نہٕ اَتہِ مَلہٕ کانٛہہ نی غلط مانے، یہِ چھُ سُہ چھُ کٲشُر لفظ، یہِ چھُ عربی لفظ تہٕ قۄرانُک لفظ. مَلَو گٔے یِمے اَمہِ قٕسمٕکۍ لوٗکھ. کالا مَلَو، ووٚن یِمو کھڑپونٛچو. پَتہٕ چھُ اللہ تعالیٰ وَنان یِم کَم ٲسۍ، یہِ چھُ ناو یِمن. پَتہٕ چھُ الزیٖنا کفرو مِن قومِہی، یِم زَن اِنکار کَرَن وٲلۍ ٲسۍ فی قومَس منٛز یِمن پیغمبرن. مَلَل مَلَو ووٚن، فرمو اگر أسۍ وَنو سُہ گژھِ نہ غلط، وَنان ٲسۍ یا ووٚن یِمو کھڑپونٛچو. کیاہ ووٚنُکھ؟ کَمو کھڑپونٛچو، یہِ چھُ اَمیُک صِفت پَتہٕ، دٔلیٖل پَتہٕ. کیاہ؟ اللزیٖنا کفرو، مَلَو کَم چھُ وۄنۍ، یِہُنٛد اِشارٕ چھُ اللزیٖنا، یعنی یِم چھِ تِم لوٗکھ یِمو فی پیغمبر سٕنٛدِ وقتہٕ خۄدایَس اِنکار کوٚر، پیغمبرن ہِنٛدِس فرماونَس اِنکار کوٚر. یِمو کیاہ ٲسۍ وَنان پیغمبرَس برونٛہہ کَنہِ؟ یِم ٲسۍ وَنان اَنا نَراو، أسۍ ہسا چھِ تۄہہِ وٕچھان،
یعنی اسہ چھُ یِوان بوزنہٕ، اسہِ چھُ یِوان سمجھ سانہِ لحاظہٕ، سانہِ عقلہِ لحاظ، سانہِ وٕچھنہٕ کِنۍ تُہۍ کیٛاہ چھُو وَنان اَسہِ پیغمبر. کُن تُم بشرن مِثلنا، تُہۍ چھُو اَسے ہی مۄہنی، اَسے ہی بشر، اَسے ہی نفر، اَسے ہی اِنسان. وۄنۍ یِمو تۄہہِ یہِ ایٖمان اوٚنمُت چھُ، یِم ہسا چھِ اَسہِ یِوان بوزنہٕ، انا نراہم، اَسہِ چھِ یِوان یِم بوزنہٕ، کیٛاہ اَرازِلُ، یِم چھِ یِوان اَسہِ بوزنہٕ ؤسِتھ، ؤسِتھ طبقہٕ، یعنی غریٖب تہٕ غُرباتن ہِنٛز جماعت، یِمن نہٕ کانٛہہ وٮ۪کار چھُ یَتھ سماجس منٛز کِہیٖنۍ لِحاظ، یِمن نہٕ کانٛہہ پرٛژھان چھُ، یِمن نہٕ کانٛہہ ویلیوٗ چھُ، یِمن نہٕ کانٛہہ برونٛہہ کَنہِ دِوان چھُ بیٚہنہٕ، تِمے چھُ تۄہہِ سۭتۍ. بادیا راے، بادیا راے گوٚو یِم چھِ ہٹمُٹے تۄہہِ سۭتۍ، کیٛازِ اگر یِمن تہِ شعوٗر آسہِ ہے، اگر یِمن تہِ عقل آسہِ ہے، یِم تہِ بیٚہن نہٕ تۄہہِ نِش کینٛہہ، یِم چھِ بے عقل، یِم چھِ بادِ راے، رے الف تہٕ لۄکُٹ یہِ راے، بادِ راے گوٚو یِمو چھِ پنٕنۍ راے یکدم تۄہہِ پٮ۪ٹھ صرف کٔرمٕژ تہٕ تۄہہِ کٔرو اطاعت، کیٛازِ یِم چھِنہٕ بے عقل، یِم مہ چھِ سٲنۍ پٲٹھۍ عقل، أسۍ پرکھاوو گۄڈٕ، أسۍ وٕچھو گۄڈٕ، یِم چھِ اتھ وَنان چھِ یِمن چھِ بٕلایِنٛڈ فیتھ، یِمن چھُ اکھ اعتقادا، مگر یہِ اعتقاد چھُ یِمن یِہنٛدِ، بہٕ چھُس نہٕ وَنان یہِ چھُ وَنان بہٕ یِمن رئیٖسن ہِنٛز کَتھ، یہِ اعتقاد چھُنہٕ یِمن صحیح، یہِ اعتقاد چھُ یِمن بےقلٲزی ہُنٛد، یِمن چھُ یہِ بیوقوٗفی ہُنٛد، یِم چھِ دراصل حجام، یِم چھِ دراصل چھان، یِم چھِ دراصل کٔمِلۍ نیندٕ وول، یہِ چھُ دراصل دوٚب، یہِ چھُ دراصل یِمے لۄکچہِ زٲژ ہٕنٛز یا غریٖب اِنسان ییٚمِس نہٕ کانٛہہ پرٛژھان چھُ، یِموٕے چھُ تۄہہِ اِتباع کٔرمٕژ، یِمے چھِ تُہٕنٛدۍ نفر، نَتہٕ چھُنہٕ اَسہِ یِوان تۄہہِ منٛز سُہ چیٖزا کانٛہہ اَتہِ یُس ییٚمہِ کِنۍ تۄہہِ اَسہِ سانہِ کھۄتہٕ بٔڑۍ چھُو مانرا، اَسہِ نہ اَتھے چھُنہٕ یِوان کیٚنٛہہ، کیٛاہ مانرا علینا مِن فضلٕن، اَسہِ کھۄتہٕ سانہِ کھۄتہٕ چھُنہٕ یِوان، یعنی یُس اَسہِ اللہ تعالیٰ ہن یُس اَسہِ پَنٕنۍ پٲٹھۍ اَصٕل رسوٗخ چھُ، یُس اَسہِ دُنیِہِکۍ یِم چیٖز چھِ، یِم چھِنہٕ اَسہِ یِوان تۄہہِ منٛز زیادٕ بوزنہٕ، تۄہہِ کِہیٖنۍ چھُو نہٕ، تۄہہِ کِہیٖنۍ چھُو نہٕ، لِہٰذا تۄہہِ کَتھ کوٚرمُت ناو پانَس پیغمبر، وۄنۍ ؤنِو تُہۍ کیٛاہ وٕچھ اَسہِ سۭتۍ چھِ نۄم غریٖب، یِم چھِ بے عقل، یِمن چھُنہٕ بیٚکارٕے کانٛہہ، یِم چھِ چٲڑۍ، چاڑٮ۪ن ہِنٛدِس پٮ۪ٹھ چھُو تُہۍ وَنان اَسہِ چھِ یہِ ہسا یہِ اَسہِ مون نمُک، تہٕ پَتہٕ چھِ یِم وَنان بَل نَظُنُکُم کاذِبیٖن، اَکھ چیٖز چھُ اَسہِ گژھان نظرِ، یہِ چھِ یِم چھیکرَس وَنان، زیادٕ کَتھٕ کَرو نہٕ کیٚنٛہہ، وَنان چھِ یِم مَلو ژھوٚٹرِتھ وَنو أسۍ، بَل نَزو، بَل نَظُنُکُم، بَل نَظُنُکُم، بٔلکہِ چھُ اَسہِ یِوان سَمٕجھ پنٛنہِ جایہِ، زون زون چھُ یہِ، سون خیال چھُ یہِ، سٲنۍ عقل وٲژ اَتھ پٮ۪ٹھ، کیٛاہ بَل نَظُنُکُم کاذِبیٖن، تُہۍ چھُو اَپُز، تُہٕنٛز پیغمبٔری تہِ چھِ اَپُز، خۄداے دِن نجات، تہٕ ہُہُنٛد تۄہہِ سۭتۍ رَلُن تہِ چھُ اَپُز، یِمَے گٔے مطلب، یِمو یِتھی بیان چھِ پرٛٮ۪تھ کٲنٛسہِ پیغمبرَس نِش اَمے آیہِ خام مُختلِف الفاظن منٛز، مگر کالل مَلو، مَلو چھُ مُشترکہٕ، یہِ چھُ پرٛٮ۪تھ ساتہٕ یِم آیہِ یِم رٔیٖس آیہِ یِم کھڑٕ پونٛچھ پیغمبرَس سٕنٛدِ اِنکار کَرَن وٲلۍ، یِم چھِ ییٚمہِ قٕسمٕکۍ وَنان یِمن، تۄہہِ نَسا چھُو نہٕ، اگر تۄہہِ پیغمبر ٲسِو تۄہہِ آسیو نہ تیٚلہِ بَتہٕ گَرِ، تۄہہِ آسیو نہ جاے تیٚلہِ، تۄہہِ گٔژھِو نہ تیٚلہِ مَلَکھ آسٕنۍ سۭتۍ، تُہۍ چھُو تیٚلہِ بازرَس منٛز قرضہٕ، سُہ قرضہٕ کیٛازِ چھُو تۄہہِ، تُہۍ چھُو تیٚلہِ کٲم تہِ کَران، تُہۍ چھُو تیٚلہِ کھٮ۪وان تہِ، تُہۍ کِتھ پیغمبر چھُو، یِمَے کَتھٕ ٲسۍ یِم وَنان فضوٗل کَتھٕ، تہٕ ییٚتٮ۪تھ تہِ آیہِ یِژھٕے اَکھ جماعت رسول پاک، خبر مےٚ باسان کٔلیَر آسہِ گوٚمُت میٛانٮ۪ن سامعیٖنَن کھڑٕ پونٛچھ کَس چھِ وَنان کٲشِر پٲٹھۍ تہٕ عربی پٲٹھۍ، تہٕ قۄرانی لفظَن منٛز آو أمِس یِمَن وَننہٕ کالل مَلاوٗ، مَلاوٗ چھِ سیگَے جمع، وونہٕ یِمو کَمو، یِمو رئیٖسو، پرٛٮ۪تھ کٲنٛسہِ پیغمبر سٕنٛزِ وِزِ پرٛٮ۪تھ کٲنٛسہِ پیغمبرَس اوٚنُکھ بِچٲرِس کھُڑ کہِ ژٕ چھُکھ نہٕ پیغمبر، أسۍ چھِ پیغمبر، کیٛازِ یِمن ٲس نظر پنٛنِس رئیٖسی پٮ۪ٹھ، پنٛنِس مالَس پٮ۪ٹھ تہٕ پنٛنِس جانَس اَتھ نہ رۄپیَس پٮ۪ٹھ، دولتَس پٮ۪ٹھ، تہٕ بہرحال یہِ فرمایو تۄہہِ یہِ مَلاوٗ کیٛاہ گوٚو، تہٕ مےٚ باسان سامعیٖنَن آسہِ کَم زیادٕ تورُن فِکرِ، یِمَے مَلاوٗ چھُ وٕنکٮ۪س یَتھ سَمان، یِم گژھن نہٕ ختم، نہ گژھِ حق ختم، نہ گژھِ بٲتِل ختم، نہ گژھِ اَصٕل لوٗکھ ختم، نہ گژھن خراب لوٗکھ ختم، وٕنکٮ۪س تہِ چھِ یِمَے مَلاوٗ، یِمَے رٔیٖس یِم سماجَس منٛز سٲنِس چھِ،
آسان تہ تو ایس تہ تو ونکس تہ نہ کہین ویچان یمن دینے کھسان تصور یمن نہ دیندارے تصور کھسان یمن نہ ویچان کی یم گنڈا گنڈ پہلوان روپیے اثر رسوخ یمن نش خدیت کہین یمن چی پتہ پوز کیا گو اپز کیا گو پوز استن اپز استن یمن چھ پرواہ غلط کرتن صحیح کرتن یمن چھ گرانی گھسان یم آز تہ یم آسن پگہ تہ یم ایس تہ تو آسن تہ کیاز امہ سیت چھ خدایس نیران کام تمس چھ بنیادی پرکھاون پنن ایماندار پن صحیح انسان یہ وتریا امہ قسم کس سماجس مز امہ قسم کین جلساز رئیسن مز یہ وتریا یہ تھایا پن ساخت یعنی پزرش ساخت یہ تھایا پنہ ایمانش ساخت برقرار یہ تھایا پن نرم مزاج برقرار یہ تھایا پن انسانیت وقار برقرار یہ اللہ تعالیٰ بنیادی وچن امہ وچن کہ لحاظ اللہ تعالیٰ سری پکن تو امن کنڈین مز لسن بسن امس ایماندارس آمن کنڈین مس گلاب بن پہ مشکاون یہ اند پتہ سماج تو اللہ تعالیٰ دین اس توفیق صبر دین ہمت دین جذبہ اثار دین امہ قسم کس سماجس من امہ قسم کن انسانن من پن انسانیت ابراون پن خدا سند فضل ست پن اخلاق پن کردار پن یہ سا یہ حوصلہ بلند کر مے باسان مولانا صٲب اصل پٲٹھۍ گٔے یہِ کَتھ یُس یہِ کالل ملاو چھُ فی گامس منٛز چھِ امہِ قٕسمٕکۍ انسان وٕنکیٚن تہِ تہٕ یِتھۍ نفر چھِ موٗجوٗد یِم روزان تہِ کیازِ حق تہِ چھُ زِندٕ تہٕ بٲتِل تہِ چھُ زِندٕ نبی تہِ چھُ زِندٕ ابوٗ جہل تہِ چھُ یِتھ پٲٹھۍ زِندٕ ناو چھِ بدل تہٕ وۄنۍ پَکو أسۍ برونٛہہ کُن کہِ أسۍ یِمو پَنٕنِس اصل موضوٗعس پٮ۪ٹھ مےٚ باسان اصل پٲٹھۍ گٔے اتھ لفظس وضاحت بیٚیہِ قۄران کہِ حِسابہٕ تہٕ أسۍ واتو وۄنۍ پَنٕنِس موضوٗعس پٮ۪ٹھ کہِ ییٚمہِ ساتہٕ یہِ جماعت آیہِ یِمن ییٚلہِ یِژھٕے جماعت مکہٕ یِمن وَنو رٔیٖس آنہِ مکہ موجہِ زینہِ مکہ وۄنۍ کَروکھ اَدبٕے أسۍ تہِ موجہِ زینہِ مکہ تہٕ ییٚلہِ یِم آے یِمو وٕچھ اَتہِ یِم فقیٖر تَتھ منٛز اوس حضرت بِلال رضی اللہ تَتھ منٛز اوس حضرت صہیب رضی اللہ تعالیٰ تَتھ منٛز اوس حضرت خباب رضی اللہ تَتھ منٛز اوس حضرت یاسر یاس رضی اللہ تعالیٰ عنہ حضرت سلمان فارسی اوس نہٕ تَمہِ ساتہٕ کیٚنٛہہ کیٛازِ یہِ چھےٚ مکہ شریٖفٕچ دٔلیٖل سُہ تٔمۍ پَتہٕ سُہ آو مدیٖنے پاکَس منٛز تہٕ بَنیو سُہ تہِ اوس فقیٖر خۄدا تہٕ بیٚیہِ تہِ ٲسۍ واریاہ اَتھ منٛز فقیٖر خۄدا یِم اَمہِ ساتَن مشغوٗل ٲسۍ اللہ تعالیٰ سٕنٛدِس ٹٲٹھِس نبیَس سۭتۍ پنٛنہِ رازٕ نِیاز چہِ کَتھٕ کَرنَس منٛز گُپتہٕ شنیٖد کَرنَس منٛز أتھۍ منٛز ہُم روٗدۍ وۄتنی تِم بیٖٹھی نہٕ تِمو دوٚپ أسۍ بیٚہموٕے نہٕ تہٕ یا تہٕ گژھن یِم ییٚتہِ نیرٕنۍ تہٕ أسۍ بیٚہموکھ نہٕ اگر یِم تہِ بیٖٹھۍ أتی تہٕ أسۍ بیٚہو نہٕ تیٚلہِ کِہیٖنۍ مکہ شریٖفَس منٛز ٲسۍ مکہ شریٖف مسجِد ہِنٛدِس ہیٚرمِس نہ یِم ٲسۍ اَمہِ ساتَن یہِ ہَسا یہِ یِم ٲسۍ نہٕ صُفاہَس منٛز یہِ چھُ صُفوٗچ کہِ وَرٲے دٔلیٖل صُفوٗچہِ وَرٲے تہٕ ییٚلہِ یِم یہِ ہَسا یہِ اَتٮ۪ن چھِ تہٕ اَمہِ ساتَن آو پَتہٕ حضرت علی کرم اللہ تعالیٰ وجہ تہٕ بیٚیہِ آو حضرت عمر رضی اللہ کیٛازِ اَتہِ چھُنہٕ حضرت سلمان اَمہِ ساتہٕ کیٚنٛہہ سلمان آو مدیٖن کِس دورَس منٛز رسول پاکَس نِش یہِ چھُ مکی سورٕ یہِ چھِ مکٕچ دٔلیٖل اَتہِ یِم ٲسۍ یِمو اوس نہٕ ایمان اوٚنمُت حضرت خبابَس ٲسٕکھ ٹینٛگلَن پٮ۪ٹھ یہِ ہسا یہِ تٔمِس ٲسۍ ٹینٛگلَن پٮ۪ٹھ پَکناوان حضرت بِلالَس ٲسۍ تَژَن کَنٮ۪ن پٮ۪ٹھ پَکناوان یِمَن ٲسٕکھ یِمَن ٲسۍ رَزٕ گٔنڈِتھ پَکناوان یہِ چھِ تِمنٕے فقیٖرَن ہِنٛز کَتھ تہٕ یِم پَتہٕ ہُتہِ تہِ ٲسۍ صُفاہَس منٛز تَتہِ تہِ ٲسۍ یِم گۄڈٕ گۄڈٕ تہٕ حضرت بِلال اوس سٮ۪ٹھاہ قریٖب پَتہٕ رسول خۄدایَس نِش یعنی أمِس کوٗتاہ درجہٕ اوس پَتہٕ رسول خۄدایَس نِش تۄہہِ چھُ سارنٕے پَتہ بانٛگ ییٚلہِ أمۍ دِژٕے نہٕ تَمہِ ساتہٕ آو نہٕ گاشہِ تہٕ پَتہٕ آو ہاتھ فی آواز آیہِ بانٛگہِ ہِنٛز چھُس بہٕ کَتھ کَران ہاتھ فی آواز آیہِ بَردَرِ حضرت رحمتُن لِلعالمیٖن تہٕ ووٚنُن نِدایے ہاتہ بَردَرے خیرالورٰى نِدایے ہاتف ہاتف چھُ وَنان غٲبی آواز نِدایے ہاتف بَردَرے خیرالورٰى چہِ سبب اِمروز بے بانٛگ شُد بیتے خۄدا غٲبی آواز آیہِ بَردَرِ حضرت رحمتُن لِلعالمیٖن یا رسول اللہ صلی اللہ علیہ وسلم کیٛاہ وجہ چھُ آز گٔے نہٕ خانے خۄدایَس منٛز بانٛگٕے یہِ چھُ غٲبی آواز کیٛازِ بانٛگ ما پوٚر أمۍ ہُمو مولوِیو یِمو پَروَنیو دوٚپ أمِس چھِ گژھان
الفاظن منزن یا سا یہ حجر تمس اس نا شین نیران اشہدو کیا سوس حبشک حبشہ کس چھن شین نیران کی سوس اسدو بنا اشہدو بنا تمس اسدو ہم دن ام سی گرامرس گا فرق ام سی صرف نحوس گا فرق ام سی معنی گا فرق تو مگر رسول پاکس تو خدایس یہ کج آواز پسند ون یل ہمو مجبور کور تو یہ پور نہیں کہین رسول پاک نیران تیل نماز یل قدقام وت سلات کر تم حجر پاک من نیران تمی سات تم تہنا یہ بانگ بوزمت ہمس نا قاری صب بانگ بوزنا تم آس نا بوزمت کی سہ مسجد مزے بہت اک اند حجر ناز دن من پہ اس تمی سات نیران سنت اس پڑان پان پہ تتی یل یہ آواز آئی غب اس گئی نا وہ بدل اندس کن کم کم اس تر من تو وی کر حضرت بلال سن کت فقیر خدا سہ غلام اس نا غلام سہ آو پہ آزاد کر تم کلم پور تمس سرسے مکس من کھکڑ دن کنن پہ نارس پہ رز اس گنڈا امی کت کیا فقیر اس تم پت رود سہ لا الہ الا اللہ ونان کلم توحید پڑا یل رسول پاک صلی اللہ علیہ وسلم درائے امی حجر پاک مز تو ام ون صحابین بانگ گئی نا بانگ پڑو نا تہ آز امی معنی کیا گو ام چھن ہو بانگ بوزمت تم آس اند کھت زور پڑم تو رسول پاک چھ اتی کیا بوجھ نا مگر ام دمو دوپس یا رسول اللہ آز حض پڑ اصل بانگ از حض پڑ زیادہ بڑ بانگ تو بی الفاظو کن اصل دوپن مے آئی آواز غبی آواز یت ندائے ہاتف ونان ندائے ہاتف بردرے خیر الورا خیر الورا گو یہ ساری کھت تھوت سہ گو رسول پاک اہندس دروازس پہ اہندس حجر پاکس پہ گئی آواز غبی چہ سبب کیا وجہ چھو کیا وجہ چھو بے بانگ شد بانگی آئی نہ پڑ کیا بیتے خدا خدائے سن گھر امہ پتہ فرماوان یمن آز نہیں بانگی گئی نی آواز آئی مے غبی ندا آو بانگی گئی نا ہمو ون اس پڑ بانگ فرموک رسول پاک نا ہیور چھن سہ بانگ کھژمس کینس یل نہ مے بوز ہیرم عرش وول خدائے کتہ بوز ون چھو عرش وول خدا ونان نئی پڑو بانگ ندائے ہاتف ون چھ ونان چھ خوش بودے کوتاہ خوش گژھے چھ خوش بوجے بر عرش رب ذوالجلال کوتاہ خوش گژھے عرشس پہ خدا تعالیٰ یعنی رب ذوالجلال چھ خوش بوجے کوتاہ خوش گژھے بر عرش رب ذوالجلال کمہ سۭتۍ بانگ آز دہنے بلال یل ہسا بانگ پڑی بیٚیہِ نیہِ سرٕ حضرت بلال خدای ہسا گژھِ عرشس پٮ۪ٹھ خۄش نتہٕ نہ سُہ گوٚو نہٕ سُہ آز خۄش کِہینۍ کیازِ آز وٲژ نہٕ تہنٛزِ بانگہِ ہِنٛز آواز تہنٛدِ بانگہِ ہِنٛز الفاظ خۄداے سٕنٛدِس عرشس نِش کِہینۍ تہٕ رسول پاک چھُ وَنان میٲنِس حجرے پاکس منٛز تہِ وٲژ نہٕ کِہینۍ لِہاظا چھُ عرش گژھِ ہے بیٚیہِ خۄش ییٚلہِ نیہِ سر بانگ یی پرنہٕ حضرت بلال سٕنٛز یہِ چھُ مےٚ وَنُن امہِ موٗجوٗب کہِ یِتھی فقیٖر خۄدا ٲسۍ یِمنٕے نِش اوس مصروٗف رسول خۄدا صلی اللہ علیہ وسلم کتھ کرنس منٛز راز چھِ نیاز چھِ یہِ ہسا یہِ دٔلیل وننس منٛز تہٕ ییٚلہِ ہُم رٔیٖسن ہِنٛز جماعت یہِ آیہِ تہٕ رسول پاک چھُ دپان دِلہٕ منٛز یِمن سۭتۍ کرو کتھ کیازِ یِم دپن نتہٕ نیبرٕ أسۍ گٔیے کتھ کرنہِ أسۍ گٔیے کلمہٕ پرنہِ أسۍ ما انہاو ایمان مگر تٔمۍ کٔر نہٕ اسہِ سۭتۍ کتھ کِہینۍ تٔمِس گوٚو نہٕ گُوارے تتہِ ٲس شِکس لتن ہِنٛز جماعت تِہنٛدِ قولہٕ تِمنٕے نِش بیوٗٹھ اسہِ سۭتۍ کٔرٕن نہٕ کتھ عزتہٕ والٮ۪ن سۭتۍ کٔرٕن نہٕ کتھ کینٛہہ کیازِ ونہٕ ہن نہ تِم کوٗتاہ لاگہٕ ہن اتھ بیٚیہِ ہُریمان تَوَے ٲسۍ رسول پاک دَپان یِمن گوٚژھ نہٕ ہُموک یُن نیبرٕ یہِ وننس کہِ وٕچھ سا کٔمِس نِش چھُ گژھان تُہۍ أسۍ تہِ گٔیے تیٚلہِ تِمنٕے اسہِ سۭتۍ کتھٕے کٔرنہٕ سُہ نے اسہِ نِش درٛاوٕے نہٕ تَمہِ سۭتۍ تتہِ شِکس لت جماعتہ اکھ ٲس تِمنٕے نِش بیوٗٹھ چاڑٮ۪ن نِش تہٕ امہِ لِحاظ اوس رحمتن لِلعالمیٖن دپان اوس دِلہٕ مٔنٛزۍ بہٕ کرٕ ہا یِمن سۭتۍ کتھ تہٕ بہرحال ہُم ترٛٲیِکھ نہٕ فقیٖر اتٮ۪تھ کینٛہہ تہٕ نہ ووت پانہٕ تھوٚد رسول پاک اتہِ چھِ وۄنۍ یِم رٔیٖس دپان یا رسول اللہ وۄنۍ یِمو أسۍ بیٚیہِ مگر شرط چھُ اسہِ تھاو ٹایم کُس دۄہ تھاوو تمہِ ساتہٕ گژھن نہٕ یِم آسٕنۍ اتہِ کینٛہہ سمجھ تا
أسۍ یِمو تیٚلہِ تَمہِ ساتَن بیٚیہِ گژھِ اَگر أسۍ اَلہٕ غٲبٕے یِمو یِم زَن أسۍ بیٚیہِ ییٚتہِ أسۍ ہٮ۪کو نہٕ تیٚلہِ بِہِتھ کیٚنٛہہ تیٚلہِ چھُ اَسہِ ٹایم گژھان زایہِ اَسہِ دِ ٹایم سُہ تھاوو أسۍ ڈایری پٮ۪ٹھ لیٚکھِتھ تہٕ یہِ ہسا یہِ اَتھ چھِ وَنان مُلاقات ییٚلہِ نہٕ مِنِسٹرَس سۭتۍ اَسہِ دِ مُلاقات تَمہِ ساتہٕ گژھِ نہٕ اَسہِ چھِ ژےٚ سۭتۍ خفیہ کَتھ کَرٕنۍ تَمہِ ساتہٕ گژھِ نہٕ آسُن یہِ وٕنکیٚس تہِ چھُنہ گژھان تہٕ حضرت عمر رضی اللہ تعالیٰ عرض کوٚر یا رسول اللہ یِم تہِ حظ چھِ کُنہِ حدس تام صحیح وَنان تہٕ یِمن سۭتۍ تہِ کٔرِو تُہۍ کَتھ بٔلکہِ زَن خۄدایَن بوٗز یِم یِن اَنن ایمان چھُنہ یہِ صحیح تہٕ مگر ہُمو دوٚپ اَسہِ دِیِو سا لیٚکھِتھ اَتھ بَنٲیِو تحریٖر کیٛازِ پگاہ گژھِ نہٕ اَسہِ دھوکہٕ لَگُن کِہیٖنۍ چھُنہ أسۍ تہِ وَنان کُنہِ ساتہٕ اَسہِ نہ حظ گژھِ نہٕ دھوکہٕ لَگُن سُہ چھُکھا أتھۍ کِنہٕ کیٛاہ تانۍ ییٚلہِ نہ کُنہِ جایہِ آسہِ یِمن اَفسرَن نِش گژھُن حضرت عمر رضی اللہ تعالیٰ اَدٕ حظ ییٚلہِ یِم وَنان چھِ لیٚکھتٕے تہٕ دِمہوکھ لیٚکھِتھ رسول پاک چھُ خاموش تہٕ حضرت عمر رضی اللہ تعالیٰ چھُ بِہِتھ تہٕ حضرت علی کرم اللہ تعالیٰ ہَس وجہَس فرمووُکھ تَلہٕ حظ تُلِو قلم تَلہٕ حظ تُلِو قلم دِیُکھ تٲریٖخ پرچہِ یہِ ہسا لیٚکھِتھ یُتھُے یہِ فرمو حضرت عمر رضی اللہ تعالیٰ ہنو تہٕ یہِ سٲرٕے دٔلیٖل چھےٚ نہ وۄنۍ گٔمٕژ یِمن یہِ ہُہ یہِ ؤنِتھ یِم کلام چھِ مۄکلیمٕتۍ وۄنۍ چھُ تحریٖر لیٚکھُن اَدٕ کیٛاہ تُہۍ ییٖزیو فلٲنۍ ییٚمہِ ڈیٹہٕ ییٖزیو ہُمن وَنن تَمہِ دۄہ تُہۍ نہ سا ییٖزیو نہٕ آز کِہینۍ یا رسول پاکی نیرِ بدل جایہِ تہٕ کَرِ یِمن سۭتۍ کَتھ گوٚو مولانا صٲب اَتٮ۪تھ حضرت عمر رضی اللہ تعالیٰ عنہ یہِ تہِ گوٚو ماڈویٹ کہِ یِمن دِیو ٹایم یِمن دِیو وجہ چھُ یِہوے کہِ یِم گٔژھ نہٕ بُتھِ نیبرٕ وَنٕنۍ یِم گٔژھ نہٕ شِکایت کَرٕنۍ یِم گٔژھ نہٕ شِکایت کَرٕنۍ کیٛازِ یِم ٲسۍ آلریڈی کَرٲنی ییٚمہِ سۭتۍ یہِ ہے پوٗرٕ موقعہٕ یِمن کہِ یِم کَرہن شِکایت ییٚمہِ ساتہٕ یِمو یہِ لفظ تہِ کوٚرمُت آسہِ کہِ أسۍ کَمن سۭتۍ بیٚہمو تہٕ ہُہنٛدٮ۪ن دِل مُبارکن آسہِ طوٗفان ووٚتھمُت تہٕ خۄدایَن کیٛاہ رول کوٚر اَتہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ کیٛاہ حُکُم آو اَتٮ۪تھ کیٛازِ دَپان اگر تِمن ملالہٕ گژھِ بہٕ ییٚتٮ۪تھ ہوٗنۍ بانٛگہِ ہِنٛز ذِکِر آیہِ اگر میٲنِس بِلالَس ملالہٕ گژھِ بہٕ کھال نہٕ اَختابٕے تیٚلہِ کہِ بہٕ اَنہٕ نہٕ گاشی تیٚلہِ کِہیٖنۍ یِمَے ٲسۍ اَتٮ۪تھ بِہِتھ ییٚلہِ یہِ سٲرٕے دٔلیٖل گٔے ییٚلہِ یہِ سورُے گُفتہٕ شنیٖد گوٚو اَتٮ۪ن چھُ وۄنۍ رسول پاک صلی اللہ علیہ وسلم اَتٮ۪ن چھُس حضرت عمر رضی اللہ اَتٮ۪ن چھُ حضرت علی کرم اللہ اَتٮ۪ن چھُ فقیٖر خۄدا تہِ تہٕ اَتٮ۪ن چھِ یِم رٔیٖس تہِ گۄڈٕ گُفتہٕ شنیٖد اورٕ یورٕ تہٕ گوٚو کاغذ اَتھ لیکھنَس پٮ۪ٹھ تہِ وٲژ وٲرۍ لیکھنَس پٮ۪ٹھ تہِ وٲژ وٲرۍ أسۍ دِمو یِمن ہسا ییٚمہِ دۄہ ییٖزیو پانہٕ تہِ تھاوو لیٚکھِتھ وۄنۍ بَنیو نہ یہِ تیٚلہِ حتمی اوس یِہوے حتمی بَنان وول تہٕ ہیٚرِ آو حُکُم یا رسول اللہ اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم موزٕ سامیٖر ہیٚرِ آو حُکُم بلا تَتھ رٔدِل اللہ زیٖنا یہِ نہٕ حظ یِم نٮ۪بر کٔڑِوُکھ اکھ نٮ۪بر کَڑُن گوٚو وۄنۍ حظ نیرٕ بہٕ تہِ وۄنۍ نیرِو تُہۍ تہِ تۄہہِ حظ گوٚو واریاہ ٹایم چھُنا وَنان پٔژھِس تہٕ وۄنۍ حظ آسہِ گَرِ کٲم کیٚنٛہہ وۄنۍ چھِ مےٚ تہِ کٲم تُہۍ تہِ نیرِو بہٕ تہِ یہِ گوٚو اَصٕل تہٕ بیٛاکھ گوٚو ژٕ وَتھ ژٕ تھوٚد ییٚتٮ۪تھ نیر سا تُہۍ مےٚ چھِ کٲم مےٚ چھِ ییٚمِس سۭتۍ نۄمَن سۭتۍ چھِ وَتھ ژٕ تھوٚد ہے اگر نہٕ ہُہ نیرِ تیٚلہِ بَنہِ نیر مےٚ چھےٚ نۄمَن سۭتۍ کَتھ کَرٕنۍ اَتھ زورٕ نٮ۪بر کَڑنَس کوٚر اللہ تعالیٰ ہَن لفظ استعمال وَلا تَتھ رَدِل لٔزیٖنہٕ یہِ نہٕ حظ تِم جبری تُہۍ پنٛنہِ دربار منٛز نٮ۪بر کٔڑِو گرٛٲنٛز یِنہٕ حظ کٔرِوُکھ یہِ نہٕ حظ تیزرَس منٛز ؤنِوُکھ کَمَن اللہ زیٖنہ تِمن یِم یاد کَران چھِ یَز کُروٗن اللہ یِم خۄداے سُنٛد ذِکِر کَران چھِ خۄداے سُنٛد یاد کَران چھِ بِل بِل غداوَتہِ وَل اشی صُبحَس تہِ تہٕ شامَس تہِ یا رسول اللہ صلی اللہ علیہ وسلم یِم رٔیٖس حظ چھِ وَنان اَسہِ دِیِو لیٚکھِتھ تٲریٖخ پَرچہِ ٹھیٖک چھُ مگر یہِ نہٕ حظ تُہۍ نوٚم کٔڑِوُکھ جبری یِمن ؤنِو آز ییٖزیو نہٕ یور کیٚنٛہہ تَمہِ دۄہ ییٖزیو نہٕ یور کیٚنٛہہ اَسہِ چھُو ہُمن سۭتۍ کَتھ کَرٕنۍ نہ حظ تہِ کٔرۍزیو نہٕ کیٚنٛہہ وَلا تَتہِ رَدِل اللہ زِ وَلا تَتھ رَدِ پَتہٕ چھُ اللہ زیٖنہٕ تِم نہ حظ کٔڑِزیوکھ نہٕ جبرٕ سۭتۍ یعنی زورٕ کَتھِ سۭتۍ نالَس یا دامنَس تھپھ کٔرِتھ کٔڑزیوکھ نہٕ تِم پنٛنہِ دربارٕ منٛز کِہیٖنۍ کَم اللہ زیٖنہٕ تِم فقیٖر اِشارٕ چھُ فقیٖرَن کُن یَز کوٚرُن اللہ یِم ذِکِر وٕنکیٚس تہِ چھِ کَران راتھ تہِ چھِ کَران یعنی یِم مشغوٗل چھِ یہِ چھِ سیا گٔے مُزاریہ یِم راتھ تہِ ٲسۍ ذِکِر کَران آز تہِ چھِ یعنی یِہِنٛدِس ذِکرَس چھَنہٕ مُستقبِل تہِ چھُ تہٕ حال تہِ چھُ جٲری چھِ یِہِنٛز ذِکِر کَر کَر بِلخداوَتہِ صُبحٲے سحرَس وَل اشی بیٚیہِ شامَس اَمیُک معنی گوٚو یِم چھِ ہر یہِ ہسا یہِ یَدعوٗن اللہ اَتٮ۪ن چھُ یَدعوٗن اللہ یِم چھِ نِدہ کَران یِم چھِ کرٛیکھ کرٛیکھ کَران یِم چھِ یہِ ہسا یہِ وَدان یِم چھِ رِوان صُبحَس تہِ تہٕ شامَس تہِ ذِکرِ حق چھُ وَنان أتھۍ یَدعوٗن اللہ خۄدایَس چھِ کرٛیکھ کرٛیکھ کَران
یُس یہِ یدوُنا چھِ یہِ گٔے زورٕ کرٛیکھ, زورٕ کَرٕنۍ کرٛیکھ آوازِ سان صُبحس تہِ تہٕ شامَس تہِ, یعنی گِریٖز ٲے یُس گِریہِ کَران چھُ, ییٚمِس بَناوَتھ آسان چھُ آمُت, ییٚمِس دود آسان چھُ, ییٚمِس دَگ آسان چھُ, یہِ چھُ کرٛیکھ کَران زورٕ, ہا میٛانہِ خۄدایہِ, ہے میٛٲنۍ موج, ہے میٛانہِ بَبَو, ہے میٛانہِ دَسگیٖر, چھا کَران. تہٕ یِتھٕے پٲٹھۍ ٲسۍ یِم کرٛیکھ کَران آے سانہِ خۄدایہِ, آے سانہِ رسوٗلہِ خۄدایہِ, وَدان وَدان. تہٕ پَتہٕ وَنان اللہ تعالیٰ یُریٖدوٗن وَجہ, یِمَن چھُنہٕ ہاو باو چہِ کرٛیکہٕ چھِنہٕ یِم وَدان یِنَے کَران, یِم چھِنہٕ وَدان خلقَن ہاونہٕ خٲطرٕ, یِم چھِنہٕ یہِ یادِ خۄدا کَران رِیا خٲطرٕ, نہ چھُ یِمَن رِیا, نہ چھُ یِمَن گُمنٛڈ, نہ چھُ یِمَن تکبُر, نہ چھُ یِمَن ہاو باو, نہ چھُ یِمَن تھٮ۪کُن. تہٕ یِم کیٛازِ کَران چھِ یُریٖدوٗن, یِمَن چھُ أنٛدرٕ تڑپ, یِمَن چھُ أنٛدرٕ یَژھان کہِ اَسہِ گوٚژھ اللہ تعالیٰ روزُن رٲضۍ. یُریٖدوٗن وَجہ, یِم چھِ صرف تہٕ صرف, یہِ کُس وَنان اللہ تعالیٰ, یا رسول اللہ یۄس ژےٚ نِش چھِ فقیٖرَن ہِنٛز جماعت چھےٚ, یہِ چھِنہ سۄے یۄس راتَس تہٕ دۄہَس چھِ میٛٲنۍ ذِکِر کَران, میون یاد کَران, وَدان وَدان مےٚ آلو کَران, وَدان وَدان گِریہِ زٲری کَران. تہٕ بیٚیہِ چھُ وۄنۍ أنٛدرٕ, یُس یِمَن أنٛدروٗن چھُ, یُریٖدوٗن یَژھُن, یعنی یِمَن راے چھےٚ, یہِ چھِ نٮ۪بٕرۍ کِنۍ أنٛدٕرۍ کِنۍ آسان, کرٛیکھ گٔے زیٚیہِ کِنۍ, یہِ وۄنۍ دِل چھُ یِمَن, یِم چھِنہٕ اَمہِ دِلہٕ کَران کہِ اَسہِ کَرَن تعٲریٖف, اَسہِ گژھِ ہُٹمُٹَے بٔلۍ یہِ ہسا یہِ کرٛیکھا, یِم چھِ یِہٕنٛز راے چھےٚ دِلَس منٛز, دٮ۪ماغَس منٛز, اَمہِ وَدنُک غرض چھُ, اَمہِ کرٛیکہِ ہُنٛد غرض چھُ, اَمہِ یادِ خۄداہُک غرض چھُ. یُریٖدوٗن وَجہ, یِم چھِ صرف اللہ تعالیٰ سُنٛد رضا ژھانٛڈان. اَتہِ آیہِ زٕ چیٖز, اَکھ آیہِ زورٕ کرٛیکھ, بیٚیہِ آیہِ أنٛدرٕ یَژھُن, یِم آیہِ, اَتھ منٛز آو شریعت تہِ تہٕ طریٖقت تہِ. شریعتٕچ نٮ۪ماز گٔے آوازِ سان, دَہَن تھی کَلہٕ نٔبراوُن, بانٛگ پَرٕنۍ, کھَسو نٮ۪ماز آسہِ سۄ روزا آسہِ, یہِ ہَسا یہِ ڈول وایُن, أسۍ ہسا روٗدۍ روزدَر, یہِ گٔے شریعت. اَسہِ ہسا کوٚر حج, اَسہِ ہسا کوٚر زکات, یہِ گژھن دَہ وٕچھِنۍ, اَسہِ ہسا کوٚر قۄربان, چھُنا, اَتھ چھِ وَنان شریعت. طریٖقت گوٚو یِنہٕ بیٚیِس اَتھی, طریٖقت گوٚو یِنہٕ بیٚیِس اَتھی. یُس یِم یِمن آیہِ دۄنوَے چیٖز چھِ یِم کَران, شریعتٕکۍ, شریعت کہِ لِحاظ چھِ یِم آوازِ سان عبادت کَران, یَتھ بِل جہر وَنو, بِل جہر. بیٛاکھ یُس یہِ أنٛدروٗنی راے چھےٚ یِمَن دِلٕچ راے, اَتھ چھِ وَنان خفیہ, ذِکرِ خفی. أنٛدرٕ کِنۍ یۄس ذِکرِ خفی یِم کَران چھِ خۄداے سٕنٛدِ رضا خٲطرٕ, یہِ گٔے طریٖقت. یۄس یِم وَنان چھِ یدعوٗن اللہ, یِم کرٛیکھ کرٛیکھ کَرٕنۍ, یہِ گٔے شریعت. گوٚو یِم فقیٖرِ خۄدا ٲسۍ شریعتٕکۍ تہِ نموٗنہٕ, طریٖقتٕکۍ تہِ نموٗنہٕ, یِم ٲسۍ مُجسمہٕ, یہِ ہسا یہِ ظٲہری پٲٹھۍ تہِ خۄداے سٕنٛدۍ, بٲطنی پٲٹھۍ تہِ خۄداے سٕنٛدۍ, یِمے گٔے فقیٖر. یِم شریعتٕکۍ تہِ تٲبیا آسان, طریٖقتٕکۍ تہِ تٲبیا آسان, یہِ کَمَن ہِنٛز ذِکِر چھےٚ؟ یہِ نہٕ حظ یِم نٮ۪بر کَڑہاکھ زورٕ, یِم نہٕ حظ کٔڑزیکھ نہٕ. یِم کَم حظ چھِ؟ یِم حظ چھِ تِم فقیٖرِ خۄدا یِم میون یاد آوازِ سان تہِ, بِلہٕ جہر تہِ تہٕ بِلہٕ خفی تہِ, بغٲرِ کانٛہہ رِیا, بغٲرِ کانٛہہ ہاو باو کَران چھِ. یہِ آیہِ یِہُنٛد بجر بیان کَران. پَتہٕ آو وَننہٕ یِمَن, وۄنۍ یُس حظ یِم دَپان چھُ اَسہِ لیٚکھِو پھَلٲنۍ دۄہ, پَتہٕ یُس وۄنۍ یہِ دوٚیِم کَتھ چھِ, وۄنۍ یِمو أسۍ بیٚیہِ دۄہ, وۄنۍ دِیِو اَسہِ ڈیٹ, مگر تَمہِ ساتہٕ گژھن نہٕ یِم آسٕنۍ اَتہِ کِہیٖنۍ. تَتھ مُتعلِق ووٚنُکھ فتح ردِ, یعنی ییٚلہِ یِم وۄنۍ تُہۍ نٮ۪بر کٔڑِو, خۄدا دِنا جان بَس, ییٚلہِ وۄنۍ تُہۍ یِمن نٮ۪بر کٔڑِو, ہُم یُس ڈیٹ وَنان چھُ, یعنی یِم آسن نہٕ وۄنۍ تَمہِ دۄہ تۄہہِ نِش بِہِتھ کیٚنٛہہ, مثلن یِمن دِن نہ گۄڈَے تُہۍ ییٖزیو نہٕ آز کیٚنٛہہ, یا بٔے یِم نہٕ آز تۄہہِ نِش کِہینۍ. یا رسول اللہ صلی اللہ علیہ وسلم, فتح کوٗن أمِنَس ظالمیٖن, خبر چھِ حظ یِمن گژھِ تُہنٛدِ طرفہٕ بے اِنصٲفی. اَتہِ آو وَننہٕ لفظِ ظالِم, ظالِمَس چھُ واریاہ معنی. ظالِم گوٚو یُس زٔمیٖن کھیٚیہِ کٲنٛسہِ, یُس کٲنٛسہِ جبر کَرِ, یُس درٛوگ دِیہِ, چھُنہ, یُس کٲنٛسہِ مِلکیت کھیٚیہِ, یُس یتیٖمَس حق کھیٚیہِ, سُہ معنی چھُنہٕ ییٚتٮ۪تھ کیٚنٛہہ. ییٚتٮ۪ن چھُ یہِ حظ گژھِ تُہنٛدِس حقَس منٛز, تُہۍ چھُو اِنصافٕے ییٚتہِ, تُہۍ چھُو عٲدِلٕے ییٚتہِ, تۄہہِ چھَنہٕ کُنہِ قٕسمٕچ خۄدا دِ نجات بے اِنصٲفی ہِنٛز کانٛہہ جُمبِش تُہٕنٛدِس وجوٗدِ مُبارکَس منٛز. اگر حظ وۄنۍ تُہۍ ہُمَن تَمہِ دۄہ چھُٹی کٔرِو, دوٚمَن دٔپِو تُہۍ ییٖزیو, یہِ حظ گژھِ تیٚلہِ فتح کوٗن أمِنَس ظالمیٖن, تُہٕنٛدِس وجوٗد, تُہٕنٛدِس ذاتَس خلاف گژھِ بے اِنصٲفی. تُہۍ وٕچھِو لفظ کیٛاہ کوٚر اللہ تعالیٰ ہَن استعمال.
أمي شو زمين كيومت كونس يما كي يمن زمين يما كار يمن غاسب مگر يك كم لحاظ غاسي يمن كم لحاظ وات يعني يم كم لحاظ بنن مظلوم اگو ظالم بیاگو مظلوم مظلوم گو يمس پر ظلم ي كرن يم بنن مظلوم يمن كيو كي رسول پاكن يمن نيون كه چيز ما بنن مظلوم يم كم لحاظ بنن مظلوم يم بنن مظلوم يمن گسن اين دو كلام رسول پاكس يمن گسن ديدار رسول خداي سي يم گسن محروم امي ماگيش بينش يم گن تل مظلوم رسول پاك بن تل امي قسم خداي نجات بي انصاف اس بنو نہ لفظ ظالم کیا قرآن ون لفظ ظالم سہ طاقت تھوان اللہ تعالیٰ اہ سانہ زی مز گھس نیر سان زی مز نیر یہ کہ خدائن ون تمس تل فتکون پاس تل خدائے نجات خطر فتکون من الظالمین یعنی تل ما بنو تو بے انصاف یمن سیت گھس تل بے انصافی کمن سیت گھس بے انصافی فقیر خدائن سہ لہذا ہم کم چم رئیس تھی پتہ انا ایمان کن کہین کت ونان اس دیو لیکن تہ یہ خطر پریشان گھن کی پہ وون اللہ تعالیٰ ما حسابک علیہم من شیئن تہد حساب دن تم تہ دن پن حساب من شیئن پریت کن معاملس من یا رسول اللہ پریت کن معاملس مزہ دون تہ پن حساب و حساب ہم اس تہد حساب سہ دن تم پانس سہ تہ پہ حساب ہم ما علیکہ تہد حساب تہ پہ تہد حساب تہ پہ یعنی ذہن تم تو پہ بن تم تم دراصل نیت اندر خراب تم آمت تو امتحان کرنے تم کر نبر بدل کیا تم پروپگنڈا تو ون تم متعلق اندر سوچان کہ ہر گئی نمو مطلب ہر گئی نت کر تھی نوکر یا رسول اللہ تہ کر نمن سی دل بری ٹینگلو پہ یم کنن مز یمن رزق گنجک یم غلام بنائک یمن عزہ دتوک یمن لیکہ کجک یمن سیت یہ ہسا یہ تھو تم تراون کیمو تروک نا یا رسول اللہ سختی مز تہین پت رو وی نوم ثم حض برکام تہ پن حساب پانس پن حساب پانس ما علیکہ حساب ہم تہ پہ تہد حساب و علیہم و ما علیہم حساب ہم تہد حساب تہ پہ تم دن پانس حساب تہ سمجھ تم دن پن حساب پانے تہ دن پن حساب تہ تہد حساب دن کچھ گئی واپس تہ ہم پہ تہد حساب تو یہ ہم تہد حساب پریت کا پن پن حساب وچ کت پہ ننر کڑان اللہ تعالیٰ کت پہ اوپنلی ونان شکو تو شبہات ور پن فقیرن ہند مقام دوست خدائن ہند مقام مولانا صاحب اتھ گئی یہ کت اصل پاٹھ واضح کہ اس یہ بظاہر لوکچہ زاچ ہند بظاہر لوکٹ انسان یمس لوکچہ نظر وچان مگر دراصل اندر کلائے کر دراصل اندر صاف خدائس نش بڑ یم خدائے ہمن چیزن سات ٹوپ ہج تھان سات یا بچس بلائے تو گو اصل پاٹھ کر خدائن وضاحت کہ مینس دربارس من قبول ہم نہ کم یم نبر کیا کرن یم دشمن کیا دشمن کرنا کیا کرنا یم ترو تھی یا رسول اللہ صلی اللہ علیہ وسلم پنس حالس پہ تھی روزیو نومن ست یہ لوکٹ موکٹ جماعت یا بجائے بظاہر کمزور جماعت اخ تھی روزیو یمن ست تھی یمن ست کلام تھی بہلو یہند دل تو بیچا رسول خدا صلی اللہ علیہ وسلم یمن متعلق مے باسان بشیر صاحب سٹھا واضح خیر الکلام ما کل و تعالیٰ یہ عربی کہاوت بہترین کلام گو اس ژھوٹ آس تو موٹ آس گو مدلل طریقس اندر کر اس تجا ون کی تو مدلل طریقس اندر قرآن مجید مز دلیل پتہ اس تجا ون نتجا ون سو بیا کت مگر یم زن سامعین حضرات یم زن سن بوزن ول تم ادیب تم شعرا تم فنکار تم پروفیسرس تم طالب علم تم سکالرس تم پی ایچ ڈی تم سائنسدان تم سانہ ماجہ بین یم زن ونکس مد تعلیمی مدانس مز واریا بروہ تم باشعور ہر گئی اس تگان ون کی دہاتی سان زبان یہ کرٹھی پہم آسان مزازن یا الفاظ سان یہ ویٹھ پوٹھی آسان مگر یم سان سامعین حضرات
تم شہری تم پڑمت لکھم کس سماجس من تم بالکل تران اشار پہ فکر نمن تگان ون مگر اچھا تران فکر نمو کیا ون سان سامعین اللہ تعالیٰ دین زیادہ زیادہ شعور تو ات بارس من فرمو رسول پاک یل ہسا پگہ محشر قیامت آمبیا ساری اولیا ساری امت آٹھ نٹ آچھا اس کرو نو قیامت وضاحت کی یہ سارے پتہ قیامت دہ کیا ات من گھ آواز اللہ تعالیٰ دی آواز ایتونی احبائی اے ملکن گھ آواز مین دوست انک سا یور محشر کس مدانس من کتیا لوک ساری امت شمار ما خلق کتیا ات من گھ آواز خدا سند طرف ایتونی یعنی مے نش انک کم احبائی مین فقیر مین دوست یل ملک یہ آواز بوزن اتہ امبیا تہ اولیا تہ صحبی تہ امبیا یم ملک یل دپن بہ کم ان دوست کم پیغمبر گئی استھ صحبی تہ گئی استھ اولیا تہ گئی استھ اسے انو تو انو کم لہذا کور تمو تم کرن تم دو عرض بارگاہ الہی تو ونان کیا یا الہنا فیقول الملائکہ پاس ونن ملائک اس گئی مزاریہ اتن نیر مانے پاس ونن ملائک کم دو قیامت دو فیقول الملائکہ پاس ونن ملائک در خدمت حضرت اللہ جل شانہ یا الہنا اے سانی پاک پروردگار اے سانی خدای من احبائکہ چون دوست کم یم اس تہی برہ کن ان فیقول اللہ تعالیٰ پس ون اللہ تعالیٰ تمن یا ملائکتی اے میانو ملکو مین دوست کم احبائی الفقراء والمساکین مین دوست مین فقیر خدا بی تم مسکین یم نہ اپزیر آسن مسکینن من ز قسم اک گو غریب اس افزی یوت ون بیچ ثور کر بدیانت آس نماز آس نہ پڑھ بت آس نہ چلان وان پت وان آس بیچان سو گئی اخ تین شاید ذکر کرمس نہ ات تم مساکین یم غریب آسن باون نہ پن غریبی یم کھین چن آشک نہ کہین مگر وطن پہ رٹن نہ خلقن گاڑین من رٹن نہ خلقن پن اظہار اس غریب ہند آشک مسکین ہند آشن سہن پشرومت اللہ تعالیٰ امہ قسم کن مسکینن ست ون سان رسول پاکن خدایا مے تلز یمن مسکینن ست تو اللہ تعالیٰ دپان ملکن تہ انو سا مین ٹھٹ فقرا بی تم غریب یمو دنیا من پن غریبی کنس نش بو پن دگ کنس نش بو یل دگ باوان یل پن اظہار غربت کران سہ کران خدا سندس دربارس من مے یعنی آلو دیوان مے اے خدای اس بیمار اس کر شفا اے خدای اس یہ چیز ضرورت اس دی مگر کنس ہندس براندس پہ پن عزت گماؤن خاطر اسلام وقار کم کرنے خاطر خدا دن یم اسلام وقار برقرار تھوان چون یا رسول اللہ چون وقار برقرار تھوان قرآن وقار برقرار تھوان عزت بھجن برقرار تھوان تا یم پانس یہ صبر کران یہ بنان اسک تہ پانس نش کران تا اللہ تعالیٰ دپان مین دوست یم فقرا آوت فقرا گئی یہز اس کات کران اس یہز ونک تام اس کات کرو کات کر انشاءاللہ یس اس صوفی کتھا ون یہ یمن صوفین ہن امی قسم کن صوفین ہن کت یل یمن پگہ کریک کر اللہ تعالیٰ ایتونی احبائی انیوک مین فقیر مین دوست مین صوفی مے نشن تو ملک دپن یا الہنا من احبائک چان صوفی کم چان فقیر کم چان دوست کم احبا گئی دوست فقیر دوست آسان خدا سن تو تمن گھ آلو یا ملائکتی آئی میانو ملائکو مین فقرا مین دوست احبائی فقرا الفقرا والمساکین امہ کھت کیا وجہ تو فرمو رسول پاک بہسا چھس الحمد للہ الذی شکر بنن تس پاک پروردگار شکر کران تیل یل نعمت کھمو چھنا عام طور یل کن قسم اصل چیز گھ اس حکم تہ کرو سا شکر مگر امہ سات کھیوان چوان رسول پاک کہین مگر کورک شکر ونک الحمد للہ الذی شکر بنن تس پاک پروردگار
رسول پاک کران شکر تس پاک پروردگارس کن یم میس امتس من بنائی تم لوک تم فقیر تمرانی کہ مے آو حکم مے آو حکم آبداہم بسلام کہ ازی سلام کران رسول پاکس آو حکم یمن ازی سلام کران تو رسول پاکو کور ات پٹھ شکر دبک میس امتس من یم یمن حکم یم یمن یمن متعلق مے حکم آو کہ یمن ازی سلام کران بہرحال اسہ اس یہ کت کر ات پٹھ یہ فقیر خدائن ہن کت تو ام سی طور اس آز بی ہن فکر کہ فقیر خدائن ہن مقام یون بجر یون تھزر کیا چھ اللہ تعالیٰ اس نش اس دین اللہ تعالیٰ توفیق یمن فقیرن عزت تو آبرو کر اس دین یہ بران پہ واتن اس دین یہندے پاس کرن اس دونوں دنیا یاری ناظرین آز بوز اس یت ایپیسوڈس من یمن فقیر خدائن متعلق کس عزت کس وقار یمن خدائے سندس دربارس من اصل پاٹھ گئی وضاحت ان شاء اللہ رحمان اس کور سٹارٹس تہ عرض گوڈنیتھ تو بی تہ کرو اس یہ عرض تہ کہ ان شاء اللہ رحمان ازک پٹھ یہ قسط یہ ایپیسوڈ پچھوار یعنی پندہ دہ آس تہ نش یہ ایپیسوڈ واتان وقت نزاکت مد نظر رٹھ تو پندہ دہ کرو تہ ستھ بی ملاقات خدائے سند ویسنہ ستھ تہ دعا ستھ السلام علیکم.